ہتو گُلہٕ پیرا، تو آز ییٖزِ سونُے کُن، ژےٚ چھےٚ پتہ۔ تو مےٚ چھُے اوٚنمُت بوٚڑ LCD چھُے مےٚ اوٚنمُت، بوٚڑ LCD چھُے مےٚ اوٚنمُت۔ آز دیٖزِ سون کُنتھ نظرا، أکیٛاہ 3 بجو لگی پاکستان ؤرسز ہندوستان میچ۔ تو سُہ مزٕ ہاو لگہِ آز میچس، سُہ مزٕ ہاو لگہِ آز۔ تو دپان ہو پاکستان چھُ آز پوٗرٕ ٹریننگ کٔرِتھ آمُت، دپان ہو آز ہارنایہِ سُہ ہندوستانس۔ ژٕ کیٛاہ چھُکھ ونان، یہِ کھو پتہٕ سون کُنتھ کِنہٕ کِہیٖنۍ نہٕ؟ تو مزٕ ہاو یی ہا، تٔتنٕے چمہٕ ہاو تمٲکۍ داما داما تہِ ہاو۔ تٔتنٕے کرہاو کتھا کتھا تہِ، اتے وٕچھ ہاو میچ تہِ۔ مزٕ بلایو یی ہا، یہِ کھو کِنہٕ کِہیٖنۍ نہٕ؟ نو غنی، ییٚلہِ ژےٚ وۄنۍ اوٚنمُتُے چھُتھ، تہٕ وۄنۍ نظر تہِ چھِ دِنۍ ژےٚ نِش۔ اہن، بہٕ ما دَپَے ژےٚ نہ، بہٕ ما کَرَے ژےٚ نکار؟ اہن، مےٚ چھُے نہٕ ژےٚ زانٛہہ نکارٕے کوٚرمُت۔ تو غنی، کینٛہہ نا پرواے۔ وَلو، بہٕ یِمہٕ پَتہٕ توٗرۍ، کینٛہہ نا پرواے، بہٕ یِمَے پَتہٕ 3 بجو تُکنُے یو۔ کٲم ہو کٔرۍزِ، مگر بَتہٕ پھوٚلو رٔنۍزِ آز اَصلٕے۔ بہٕ بیٚہمَے آز راتَس تٔتھۍ تیٚلہِ، بَتہٕ پھوٚلو رٔنۍزِ دوٚرُے پَہمَتھ۔ بیٚیہِ چھُنو یہِ میچ آز ہندوستان پٲکِستان۔ تو مزٕ ہاو یی میچ وٕچھنَس، تو کَم درٛۄکھَٹ منٛز کَرو أسۍ۔ تو ییٚلہِ ہندوستانُک آسہِ آوُٹ گژھان تہٕ بہٕ آسَے دَپان، "جیٖوے، جیٖوے پاکِستان۔" ییٚلہِ پٲکِستانُک آسہِ آوُٹ گژھان، بہٕ آسَے دَپان، "جیٖوے، جیٖوے ہندوستان۔" بوٗزتھو تو گُل گبیٖرا، تو ژےٚ چھیا پَتہ، مےٚ آو چھُ آز ٹینشن، بہٕ چھُس دَپان وۄنۍ گوٚژھ پاکِستانٕے زینُن۔ ژٕ کُس چھُکھ دَپان؟ نو گُلہٕ کرٛہِنۍ، ژےٚ گۄڈٕ پٮ۪ٹھَے ٲسٕے پَتہ، بہٕ چھُس وِراٹھ کوہلی یُن فین، بوٚڑ بار فین چھُس بہٕ وِراٹھ کوہلی یُن۔ اہن، ژےٚ گۄڈٕ پٮ۪ٹھَے ٲسٕے پَتہ۔ تو ژےٚ چھیا پَتہ، وِراٹھ کوہلی یو چھُ مےٚ جِگر لگان، جِگرُک ٹُکڑٕ ہاو چھُم۔ وِراٹھ کوہلی نِس پٮ۪ٹھ کَرٕ بہٕ لڑٲے کٲنٛسہِ سۭتۍ تہِ۔ تو مےٚ پیٚتن خوٗن پھاٹناوُن وِراٹھ کوہلی نِس پٮ۪ٹھ۔ تو بہٕ چھُس تیار، تٔمِس ہا اوسُس بہٕ گۄڈٕ پٮ۪ٹھَے سپوٹس۔ تِکیٛازِ سُہ چھُنہٕ بِچور باقین ہٕنٛدۍ پٲٹھۍ کینٛہہ، سُہ نہ چھُ گُمنڈ وُمنڈ کران کِہیٖنۍ۔ سُہ چھُ گِنٛدان، سُہ چھُ ٹران پٕلیر وٕنکیٚن یَتھ اِنٹرنیشنل پٕلیرَس منٛز۔ تو ژےٚ چھیا پَتہ سُہ کوٗتاہ خۄش چھُ مےٚ گژھان؟ تو سُہ ہا چھُ یاوٕ لٔڑکہٕ۔ اَمے موٗجوٗبَن چھُسے بہٕ ہندوستانَس کُن سپوٹ کران۔ تو وۄنۍ وٕچھو نہ کُس زینہِ۔ ژٕ چھُکھ پاکِستانَس سپوٹ کران، بہٕ چھُسے ہندوستانَس کران۔ وۄنۍ وٕچھو تٔتنٕے یو نَنٮ۪ن کٔمِس کۭژاہ گاڈٕ چھِ۔ تٔتنٕے یو نَنہِ آز، سورُے یو نَنہِ آز تٔتنٕے۔ اگرے ہندوستانَن زیوٗن، بہٕ کھیٛاناوَتھ ژٕ 500۔ اگرے پاکِستانَن زیوٗنُے، تیٚلہِ کھیٛانٲوۍ 500 ژٕ، ٹھیٖک چھو؟ تو ٹھیٖک حظ چھُ، کینٛہہ نہ چھُ پرواے۔ اہن، ییٚلہِ مےٚ کتہِ چھُ باسان گۄڈٕنیتھ پاکِستان زینہِ۔ تو مےٚ چھا باسان، تو تِمے ٲسۍ ہمیشہِ بے خبر ٹیٖم۔ تِمن اوس گۄڈٕ پٮ۪ٹھے بے خبر ٹیٖم۔ تِم کتہِ زینن؟ تو مےٚ چھا باسان تِہُنٛد چھُ زینُن نامُمکِن۔ مگر اکھ چیٖز چھُ، تِمن چھُے نو شہنشاہ آفریٖدی آمُت کُس تامَتھ۔ تو دپان اوس سُہ چھُ بال لگاوان، دپان اوس سُہ چھُ وِکیٹٕے نِوان کٔڑِتھ۔ اَمے موٗجوٗب چھے مےٚ اُمید رژھ کھنٛڈ، مےٚ باسان زینہِ ما پاکِستان۔ تو بیٚیہِ چھُے نہ یہِ نسیٖم شاہ آمُت تِمن نوٚوُے نوٚوُے کھِلٲڑۍ۔ سُہ ہا چھُے لۄکٹُے، تٔمِس نہ چھے وُنہِ دٲر تہِ آمٕژ۔ تو دپان اوس سُہ چھُ چھکہٕ لگاوان، بٔڑۍ بٔڑۍ لگاوان چھکہٕ، بیٚیہِ چھُ سُہ گوٗلۍ ہِش تراوان بال۔ تو تی بوٗزُم دپان وۄنۍ چھُ بنیومُت پاکِستان ٹیٖم بے خبر ٹیٖم نِش گوٚمُت وۄنۍ خبردار ٹیٖم بنیومُت۔ تو ہاو لگیو ؤنِتھ۔ تو تۄہہِ چھُو زیادٕ پہمتھ گِنٛدان یہِ بابر اعظمٕے۔ یہِ حظ چھُ وٕچاپ گیم گِنٛدان۔ تو بابر اعظم حظ چھُ لگاوان، سُپر ڈرایو حظ چھُ سُہ لگاوان۔ تو سُہ کتہِ چھُ زانٛہہ چھکہٕ لگاوان؟ سُہ چھُ خٲلی چوکہٕ تراوان، خٲلی تراوان چوکہٕ۔ مےٚ نہ حظ چھُ یِوان سمجھٕے تٔمِس کیٛاہ چھُ چوکن کُن گوٚمُت۔ سُہ حظ چھُ خٲلی چوکن پٮ۪ٹھ موقعہٕ ماران، چوکن پٮ۪ٹھ موقعہٕ ماران۔ تو تُل نیر تیٚلہِ غنیا وٕنکیٚن۔ وَلو بہٕ یِمَے پَتہٕ توٗرۍ 3 بَجہِ ہیوٗ۔ پَتہٕ لاگو میچ وٕچھُن اَصٕل پٲٹھۍ۔ وَلو بہٕ یِمَے پَتہٕ توٗرۍ۔ نیر وٕنکیٚن، نیر وٕنکیٚن، ژیر گوٚو۔ تہ رہتہِ، تۄہہِ آزَے کٔرزِ کٲم، آزا رٔنزِ دوٚر پہمتھ سیُن، دوٚر سیُن رٔنزِ آز۔ تۄہہِ سِنِس ہے گژھِ آسٕنۍ آز مرژٕوانٛگن تیز ترٲوِتھ، تِکیٛازِ آز نہ لگہِ نہٕ مےٚ مرژٕوانٛگن پرژٕوانٛگن ٹوٹل کِہیٖنۍ۔ بیٚیہِ یی یہِ گُلہٕ کرٛہُن تہِ یوٗرۍ آزَے۔ وۄنۍ چھُنَے اوس اوٚنمُت اَسہِ LCD بوٚڑ پہمتھ، اَتھ ہے چھُ یِوان بٔڑ شکل، اَتے چھُ یِوان اَصٕل پٲٹھۍ سمجھ کُس کیٛاہ چھُ گِنٛدان۔ سُہ یی آز یوٗرۍ راتَس، سیُن أنۍزِ دوٚر پہمتھ، تۄہہِ مرژٕوانٛگن ہے ترٛٲوزٮ۪س تیٖتۍ أتی، ژٕ کٔرۍزِ تَتھ مرژٕوانٛگن ڈَبَے۔ تۄہہِ آز یی سُہ مَزٕ کالچَن، تۄہہِ میچ چھُ آز ہِندُستان پٲکِستان، تۄہہِ سُہ مَزٕ ہا یی آز، سُہ مَزٕ ہا یی آز۔ اکھ کیٛاہ گٔژھ، کیٛاہ گٔژھ؟ میچ چھُ خبر کٕمن۔ وٕچھ، غنیَس لٔج تتھ پوترٮ۪ن دگ۔ میچ خبر کٕمن، ہندوستان پاکستان میچ۔ غنی ہٮ۪وان تفریٖق یپٲرۍ۔ تو غنیا، ژےٚ کیٛاہ چھُے تتھ کُن میچس کُن؟ وٕچھ، زینن خبر کٕم، تفریٖق چھُے ژےٚ۔ تو وۄنۍ چھُ اکھ چیٖز، وۄنۍ چھُ اَسہِ پاکستانس کُن سپورٹ۔ بہٕ چھُسے پاکستانس کُن سپورٹ کران۔ ژٕ اوسُکھ گۄڈٕ پٮ۪ٹھے یتھ پھکلدس کُن کران، ژٕ اوسُکھ گۄڈٕ پٮ۪ٹھے اُکنُے گوٚمُت۔ تہٕ بہٕ چھَس پٲکِستانٕچ فین، بٔڑ بار فین چھَس بہٕ پٲکِستانٕچ۔ ژٕ چھُکھ نا ہِندُستانُک فین؟ وۄنۍ نَنی آز أتنٕے کُس کٔمِس دِیہِ آز ٹَکَر۔ وۄنۍ وٕچھو نا آز ژٕ دِکھا مےٚ ٹَکَر کِنہٕ بہٕ دِمَے ژےٚ ٹَکَر۔ تۄہہِ سُہ ناو چھُ پٮ۪ٹھٕ ووٚتھمُتُے۔ تُہۍ کیٛاہ زیٖنِو میٲنِس ہِندُستان ٹیٖمَس سۭتۍ؟ سُہ چھُم پٮ۪ٹھٕ ووٚتھمُتُے۔ تہٕ یہِ چھَکھ ژٕ خواب وٕچھان خواب۔ تہٕ سون ٹیٖم اوس ہمیشہِ دوٚد ٹیٖم، یَتھ اوس ہمیشہِ تعریٖف یِوان کرنہٕ۔ یہِ چھُ وٕنکیٚن اِنٹرنیشنلَس منٛز گۄڈٕنیُک ٹیٖم ہِندُستان ٹیٖم، یُس پاورفُل ٹیٖم چھُ۔ تہٕ تۄہہِ کیٛاہ ٹیٖما چھُو؟ تۄہے چھُو تِم خٲلی، تِمن ہے چھُ خٲلی آسان عٲرق وسان رَڈو رَڈو، ہُتہِ نہٕ تَگنٕے، ہُتہِ چھُکھ نہٕ تَگنٕے۔ سُہ چھُے آسان سُہ بابر اعظم خٲلی داڑِ وال ژاپان، خٲلی آسان میٲنۍ پٲٹھۍ داڑِ وال ژاپان۔ تہٕ یورٕ دِ میٲنِس وِراٹھ کوہلیَس کُن نظر۔ تہٕ سُہ چھُ تیٖتۍ بٔڑۍ چھکہٕ لگاوان، تیٖتۍ بٔڑۍ چھکہٕ لگاوان۔ تہٕ آز ہاے وٕچھ زِ ژٕ سُہ کۭتیاہ بٔڑۍ چھکہٕ لگایہِ۔ تہٕ وۄنۍ وٕچھ نا بہٕ غنیہ، وۄنۍ وٕچھ نا بہٕ ژٕ کیٛاہ کَرکھ اَتہِ، وۄنۍ وٕچھ نا بہٕ چون وِراٹھ کوہلی کیٛاہ کَرِ آز اَتہِ۔ تہٕ مےٚ چھُ اوٚنمُت بولر، نٔیی نٔیی بولرو چھِ مےٚ کھڑا گٔمٕتۍ یورٕ پننِس ٹیٖمَس۔ تہٕ وۄنۍ وٕچھ نا بہٕ ژٕ کیٛاہ کَرکھ اَتہِ، وِراٹھ کوہلی چون کیٛاہ کَرِ اَتہِ۔ تہٕ یا چھُ سون پٲکِستانُک ٹیٖم وۄنۍ بَنیومُت، حُسن حٲفظُن ٹیٖم چھُ یہِ بَنیومُت۔ تہٕ یاو لایوٕ تۄہہِ وۄنۍ سارنٕے دۄن اَتہِ۔ تہٕ اورٕ نہ روزِ آز کِہیٖنۍ، آز ہارنایوٕ تۄہہِ پٲکِستان، آز ہارنایوٕ۔ تہٕ تُلہِ، تہٕ تُلہِ، بہٕ نیرٕ ییٚکیٛاہ۔ تُلہِ بیٚہہ ژٕے، وَلَے وَسہِ یِمہٕ ہوٚنۍ وۄنۍ اوٗرۍ، وۄنۍ وٕچھو میچ یی پَتہٕ اَصٕل پٲٹھۍ۔ تُلہِ بیٚہہ ژٕے۔ تو غنیو غنیو، تو غنیو غنیو، وِراٹھ کوہلی گوٚو دوٚیمہِ بالہِ۔ تو غنیو غنیو، وِراٹھ کوہلی گوٚو دوٚیمہِ بالہِ۔ تو غنیا وٕچھان چھُکھا ژٕ، تو وٕچھان چھُکھا ژٕ، یِمو چھُ رٔچھِ شہنشاہ آفریٖدیو چھُ رٔچھِ۔ تو وٕچھِ گۄڈٕنِچے بالہِ کیٛاہ کوٚڑ مےٚ ڈنٛڈے نٮ۪بر، وۄنۍ چھُکھا ژٕ وٕچھان؟ تو یِمو چھِ پٲکِستانٕکۍ بولر آز أسۍ تڑکہٕ۔ تو وٕچھِ وٕچھِ، ترٛےٚ ہو گٔیوٕ آوُٹ، ترٛےٚ ہو گٔیوٕ آوُٹ۔ تو تُہۍ کیٛاہ کٔرِو وۄنۍ اَتہِ غنیا؟ تو تُہُنٛز ناو چھُ ذِکرٕے، آز کیٛاہ زیٖنِو تُہۍ؟ تو تُل وۄنۍ، تُل وۄنۍ۔ تو یہِ چھُ گژھان مٔنٛزۍ، وۄنۍ کیٛاہ، یہِ چھا، وۄنۍ چھا دۄہے آسان یُتھُے؟ تو یہِ چھُ گیم، اَتھ کیٛاہ کَرو؟ آز گوٚو بِچور، پگاہ لگایہِ سٮ۪نچُری۔ تو یہِ سٮ۪نچُریَن منٛز چھُ برونٛٹھ، ییٚمۍ چھِ سٮ۪نچُری یوت کَرِمَژ زِندگی منٛز۔ وۄنۍ زَن گوٚو آز گۄڈٕنِچے بالہِ، اَتھ ناو چھُ کینٛہہ پَرواے۔ بیٚیہِ ما وَن وِراٹھ کوہلیَس کینٛہہ؟ تو بہٕ ژھٕنَتھ وۄنۍ گَرِ کٔڑِتھ، اگرے وِراٹھ کوہلیَس پٮ۪ٹھ ووٚنُتھ کینٛہہ، کانٛہہ الفاظ کوٚرُتھ استعمال۔ تو مہ وَن مےٚ ییٚتٮ۪ن، مہ وَن مےٚ ییٚتٮ۪ن اَمہِ پٲکِستانُک۔ تو اورٕ چھےٚ کَم گژھان أمِس وِراٹھ کوہلیَس پٮ۪ٹھ لڑٲے، خبر چھُ کیٛاہ یہِ یوٗت کَم لڑٲے چھےٚ گژھان۔ أکیٛاہ بہٕ اوسُس وۄنۍ بازرو، خوٗن پھاٹنووُکھ پانہٕ ؤنۍ أکِس جایہِ، کَم لڑٲے کٔرکھا؟ وَلہٕ بہٕ ہاوَے ژےٚ ویٖڈیو، تُلیٛاوُے مےٚ فون پٮ۪ٹھ، وَلہٕ بہٕ ہاوَے کِژھ لڑٲے گٔے بازرٕ۔ السلام علیکم، اگرے تۄہہِ سون ویٖڈیو پسنٛد یِیوٕ، سون ویٖڈیو کٔرۍزیو شِیر اینڈ لایِک، بیٚیہِ ہسا کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ تھٲیزیو پریس کٔرِتھ، تِکیازِ ییٚلہِ تہِ أسۍ ویٖڈیو کھالو، گۄڈٕنِچ نوٹفکیشن گٔژھ تۄہہِ تامَتھ واتٕنۍ۔ تُہنٛدِ شِیر کرنہٕ سۭتۍ ہسا چھِ اَسہِ واریاہ سپورٹ میلان، أسۍ ہسا چھِ واریاہ خۄش گژھان تُہنٛدِ شِیر کرنہٕ سۭتۍ۔